ٹاٹھیو بچو، سون أزیُک سبق چھُ شاہ ہمدان رحمتہ اللہ علیہ۔ شاہ ہمدان صٲبُن اصلی ناو چھُ سید علی رحمتہ اللہ علیہ۔ شاہ ہمدان چھِ یِمن اَمی موٗجوٗب وَنان، تِکیٛازِ یِم چھِ ہمدانٕکۍ روزن وٲلۍ ٲسمٕتۍ۔ ہمدان چھُ ایرانٕچ اکھ جاے اکھ۔ شاہ ہمدان رحمتہ اللہ علیہ صٲب چھِ واریاہ بٔڑۍ عٲلِم تہٕ بُزرگ۔ سانہِ کٔشیٖرِ منٛز چھُ یِمن اکھ خاص مرتبہٕ اکھ، تہٕ یِہُنٛد ناو چھُ یِوان واریاہ عزت تہٕ احترام سۭتۍ ہٮ۪نہٕ، تِکیٛازِ یِمو چھُ کٔشیٖرِ منٛز اِسلام پھٔہلاونَس منٛز اکھ اہم رول ادا کوٚرمُت۔ یِم آیہِ ایران پٮ۪ٹھ کٔشیٖرِ تہٕ واریاہ لُکھ گٔے أمۍ سٕنٛز تعلیٖم تہٕ تبلیٖغ سۭتۍ مُسلمان۔ آز پَرو أسۍ یِمنٕے مُتعلِق۔ یہِ سبق پرنہٕ برونٛٹھ وٕچھو أسۍ کینٛہہ لفظ۔ لفظ چھُ دٔچھ، پلوٕگی، ٹھٲسِلہٕ، فٲض، بُتھۍ لاگے تہٕ حفظ۔ ؤلِو وۄنۍ پرو أسۍ یہِ سبق۔ حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲبس اوس ناو سید علی رحمتہ اللہ علیہ۔ تِم ٲسۍ 1314 عیسوی منٛز ایران کِس شہر ہمدانس منٛز زامٕتۍ۔ باب صٲبس اوسُکھ ناو سید شہاب الدین رحمتہ اللہ علیہ تہٕ وٲلدس فاطمہ۔ تِمو اوس سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛزے قرآن مجید حفظ کوٚرمُت۔ پننِس مامہٕ جانس، ییٚمِس حضرت سید علاؤالدین سمنانی رحمتہ اللہ علیہ ناو اوس، نِش کٔرٕکھ روحٲنی تعلیٖم حٲصِل۔ اِسلٲمی علوم حٲصِل کرنہٕ پتہٕ کوٚر تِمو واریاہن مُلکن ہُنٛد سفر۔ یِتھ پٲٹھۍ آکھ تھدِ پایہِ کٮ۪ن عٲلمن تہٕ روحٲنی بُزرگن نِش فٲض پراونُک موقعہٕ۔ ترٛٮ۪ن زیٹھٮ۪ن سفرن دوران کوٚر تِمو 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ یِتھ پٲٹھۍ کوٚر حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲبن روحٲنی کمال حٲصِل۔ تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد زِ تِمن آیہِ امیر کبیر، علی ثانی، قطب الزمان تہٕ شیخ الاسلام ہی شانہٕ بٔڑۍ لقب دِنہٕ۔ ییٚلہِ حضرت شاہ ہمدان رحمتہ اللہ علیہ ٲخری سفر اند واتنٲوِتھ گرٕ پھیٖرِتھ آے، تَمہِ وقتہٕ ٲس تتہِ تیمور سٕنٛز حکوٗمت۔ تٔمِس ٲسۍ حضرت شاہ ہمدان رحمتہ اللہ علیہ أچھ منٛز کِٹُر باسان، تِکیٛازِ حضرت شاہ ہمدانس رحمتہ اللہ علیہ ٲسۍ نہٕ بادشاہ چِکارس کھسان۔ تِم ٲسۍ ندارٮ۪ن لوٗکن ظُلم کران، یہِ نہٕ حضرت شاہ ہمدان رحمتہ اللہ علیہ پسند فرماوان ٲسۍ۔ بیٚیہِ ٲسۍ نہٕ تِم پادشاہن ہٕنٛز پلوٕگی کرٕنۍ جٲیز مانان۔ وقتہٕ کِس بادشاہس سۭتۍ بُتھۍ لاگے لاگٕنۍ زوٗن نہٕ عٲلِم، عٲرف تہٕ عٲبِد شاہ ہمدان صٲبن مُنٲسِب۔ غٲبی اِجازتہٕ اوٚن تِمو کٔشیٖرِ تشریٖف۔ شاہ ہمدان رحمتہ اللہ علیہ صٲبن اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ گۄڈٕنِچ لٹہِ ییٚلہِ تِمو تشریٖف اوٚن، سلطان شہاب الدین اوس کٔشیٖرِ ہُنٛد بادشاہ۔ 4 رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗ حضرت شاہ ہمدان صٲبن مکہ تشریٖف۔ تتہِ 6 ؤری گُزٲرِتھ آیہِ بیٚیہِ کٔشیٖرِ تہٕ 2.5 ؤری گٔے واپس ایران۔ 4 وٕہٕرۍ تٔرۍ بیٚیہِ کٔشیٖرِ تہٕ کمے کٲلۍ نیوٗکھ واپس تشریٖف۔ واپس گژھان گژھان کوٚرُکھ 1384 عیسوی منٛز زُو جہان آفریٖنس حوالہٕ۔ یِہُنٛد روضہٕ چھُ کولاب شہرس منٛز، یتھ برونٛہہ کالہِ ختلان ونان ٲسۍ۔ ٹاٹھیو بچو، وۄنۍ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ حفظ۔ حفظُک معنی گوٚو یاد کرُن۔ یِتھَے کٔنۍ چھُ فٲض۔ فٲضُک معنی چھُ فٲیدٕ، نفع۔ بیٛاکھ لفظ چھُ بُتھۍ لاگے۔ اَمیُک معنی چھُ برٛونٛہہ کنہِ جواب ونُن، واد کرُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ أچھ منٛز کِٹُر۔ اَمیُک معنی چھُ عذاب، ایٖزا دِنہٕ وول، یُس کھران آسہِ۔ بیٛاکھ لفظ چھُ چِکارس کھسُن، اہم باسُن، پانس برابر باسُن۔